الیکشن پتہ کیٛازِ یَکُن وٕنکیٚس الیکشن دوران اکھ چھُ اَسہِ پَنُن یہِ سکوٗلُک یُس گراوُنٛڈ چھُ یہِ چھُ سٹیڈیم بَناوُن تَتھ چھُس بہٕ تہٕ پَننہِ طرفہٕ تہٕ کیازِ کہِ اَسہِ چھُ خۄش قٕسمٔتی پَنُن بوے چھُ اَسہِ پی آر او آنریبٕل میمبر پارلِمینٹ بارہمولہس تہٕ أمۍ سُنٛد چھُ یہِ اِختیار یہِ ہیٚکہِ کانٛہہ تہِ چیٖز رِکَمنٛڈ کٔرِتھ حظ کیازِ کہِ اِنجینیر صٲب چھُ نارملی وٕنکیٚس ٹرایلَس منٛز تہٕ مان تہٕ أکِس ایم پی چھِ اَسہِ یِہوے حظ کیازِ دَپان پَنٕنیو نہٕ پیغمبر مٲنِتھ مَگر اَسہِ پَزِ مانُن بیٚیہِ پَزِ عزت تہِ کَرُن حظ گوٚو اکھ دوٚیِم چھِ ییٚتہِ پینڈِنگ ڈِمانڈ ہمیشہٕ روٗز مےٚ ہسپتال چھِنہٕ کیٚنٛہہ افسوٗس چھُ بہٕ کرنہٕ تنقیٖد کیٚنٛہہ مَگر نارملی پَزِ ہے میٲنِس بٔڑِس بٲیِس یِمن تٔمِس روٗد تقریٖبن اَردہن ؤرۍ یَن اقدار میانہِ پَتہٕ حظ تٔمِس پَزِ ہے یہِ بِلڈِنٛگ مُکمل کَرٕنۍ ییٚتہِ پَزِ اَسہِ ہسپتال چالوٗ گژھُن شعیب نبی لون صٲبُن تہٕ تِم کَرن پَنٕنٮ۪ن خیالاتن ہُنٛد اِظہار تہٕ تَمہِ برونٛہہ کٔرِو اَتھ ساروی کھۄتہٕ بہٕ زور سان شُکرِیا بسم اللہ الرحمن الرحیم میانہِ مونگام کیو بایو بُزرگو دوستو اسلام علیکم اَسہِ چھِ بیسِکلی میٹِنٛگ شیڈوٗل بیٚکِس جایہِ تُہنٛدِ محبتہٕ رُکے اَسہِ ییٚتہِ حظ بہٕ وَنہٕ